وللہ المثل الاعلی۔ سٲنِس رۄب سٕنٛز چھِ بجہِ مثالہٕ۔ سون رۄب پرٛٮ۪تھ دۄہن ملک دۄیہِ پھِرِ 24 گٲنٛٹن منٛز بنٛدن ہٕنٛز خبرٕ واتناوان اللہ تعالیٰ ہس۔ یتعاقبون فیکم ملائکۃ باللیل و ملائکۃ بالنہار۔ کینٛہہ ملک یِوان دۄہس، کینٛہہ یِوان رٲتس۔ ہُم دِوان راتچہِ خبرٕ، یِم دِوان دۄہچہِ خبرٕ۔ اور زٕ ملک سۭتۍ، کرامن کاتبین، معزز فرشتہٕ، یعلمون ما تفعلون، تِم چھِ زانان یہِ تُہۍ کران چھِو۔ ییٚتہِ چھِو 30 ؤری، ییٚتہِ چھِو 50 ؤری، ییٚتہِ چھِو 60 ؤری، ییٚتہِ چھِو 100 ؤری۔ تَتِچ زندگی چھِ ہمیشہِ۔ 30 ؤرین ہٕنٛدِ لذتہٕ خٲطرٕ کرکھا ژٕ لافٲنی زندگی تباہ؟ 5 منٹن ہٕنٛدِ بدکٲری ذٔریعہٕ پننہِ لذتہٕ سۭتۍ کرکھا ژٕ ہمیشہِ روزن واجِنۍ لذت کرکھا ژٕ فنا؟ یہِ کۄس عقل چھِ؟ کیٛاہ چھُ آمُت سمجھ؟ یومئذ تحدث اخبارها۔ سُہ دۄہ کٔرِو یاد، ییٚمہِ دۄہن یہِ زٔمیٖن پننہِ خبرٕ ونہِ۔ کۄلگوم، دمال، حاجی پورہ، یِم جنگل، اہربل، گلمرگ، پہلگام، سیاحتی مراکز، کوچنگ سینٹرز، ٹیوشن سینٹرز، سرکٲرۍ دفتر، پرائیویٹ اسٹیشن، پرائیویٹ تجارتی مراکز، گرٕ چٲنۍ، چانہِ محلُک ژٕ ووت، پرٛٮ۪تھ کانٛہہ چیٖز دی قیامت کہِ دۄہن گوٲہی پرٛٮ۪تھ أکِس نفسس متعلق۔ یومئذ تحدث اخبارها، ییٚمہِ دۄہ یہِ زٔمیٖن پننہِ خبر کرِ بیان۔ نبینا محمد وعلى آله وصحبه أجمعين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى: ولو أنهم فعلوا ما يوعظون به لكان خيرا لهم وأشد تثبيتا. وقال عز من قائل: فوربك لنسألنهم أجمعين عما كانوا يعملون. وقال عليه الصلاة والسلام: لا تزول قدما عبد يوم القيامة حتى يسأل عن أربع: عن عمره فيما أفناه، وعن علمه فيما عمل به، وعن ماله من أين اكتسبه وفيما أنفقه، وعن شبابه فيما أبلاه، أو كما ورد عنه عليه الصلاة والسلام. اللهم علمنا ما جهلنا، وانفعنا بما علمتنا، ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم آمين يا رب العالمين. محترم و مکرم ناظم اعلیٰ مرکزی جمعیت اہل حدیث جموں و کشمیر محترم عبدالحکیم وانی حفظہ اللہ، استاذ الاساتذہ فضیلت الشیخ محمد رمضان بٹ البزلوی حفظہ اللہ المدنی، محترم ناظم تبلیغ مرکزی جمعیت اہل حدیث جموں و کشمیر محمد یوسف بٹ سلفی حفظہ اللہ، محترم و مکرم صدر ضلع جمعیت اہل حدیث ضلع کلگام محترم محمد رمضان گنائی حفظہ اللہ، صدر تحصیل جمعیت اہل حدیث دمہال حاجی پورہ محترم ریاض احمد صاحب علائی، فیاض احمد صاحب علائی حفظہ اللہ، میٲنۍ عزیز مظفر رشید ڈار المدنی حفظہ اللہ، دیگر علماء کرام، ناظم تبلیغ ضلع کلگام محترم ریاض صاحب، ذمہ داران حلقہ و تحصیل، سامعین کرام، خواتین اسلام، صبح 10 بجے پٮ۪ٹھ یہِ عظیم الشان اجتماع عظمت اسلام کانفرنس، یۄس یتھ جامع اہل حدیثس منٛز جٲری تہٕ سٲری چھِ، اور وۄنۍ آے امِچ اختتٲمی کڑی۔ بہٕ وَنہٕ یِہوٚے کَتھ، ولو انہم فعلوا ما یوعظون بہ لکان خیرا لہم۔ رب فرمان، اگر یِم لوٗکھ بوزن وٲلۍ تہِ کرن، تہِ عملاون، یہِ یِمن واز پرنہٕ آو، ولو انہم فعلوا ما یوعظون بہ، اگر یِمو تہِ عملو تہِ کوٚر، یہِ یِمن واز نصیحت پرنہٕ چھِ یِوان، لکان خیرا لہم، یِہوٚے چھُ یِمن خٲطرٕ بہتر۔ واشد تثبیتا، فتنن ہٕنٛدِس زمانس منٛز ییٚتہِ گمرٲہی ہٕنٛدۍ سٲری ذرایع تہٕ وسٲیِل چھِ آمٕتۍ، خواتیٖنن ہُنٛد حیا، جوانن ہُنٛد غٲرت، بزرگن ہٕنٛز استقامت پامال کرنہٕ خٲطرٕ مسخر کرنہٕ، یِمن فتنن تہٕ آزمٲیشن ہٕنٛدِس دورس منٛز یِم واضح مجلسہٕ پتہٕ یِمن پٮ۪ٹھ عمل پیرا سپدُن، یِہوٚے روزِ یِمن خٲطرٕ بہتر۔ یہِ کیٛاہ سا تۄہہِ صُبحٲے پٮ۪ٹھ بوٗزوٕ؟ کیٛاہ تُہۍ چھِوا عہد کران یہِ عملاوو أسۍ؟ شاباش۔ بٲرِش چھِ رۄب سٕنٛز رحمت۔ أسۍ منٛگوس، اللہم حوالینا ولا علینا، اللہم حوالینا ولا علینا، اللہم حوالینا ولا علینا، اللہم صیبا نافعا، اللہم صیبا نافعا۔ رۄبا، یہِ بناوُن باعث رحمت، باعث برکت، اسہِ بچاو امہِ کہِ شرٕ نِش۔ اللہم انا نسألک خیرہا وخیر ما فیہا وخیر ما ارسلت لہ، ونعوذ بک من شرہا ومن شر ما فیہا ومن شر ما ارسلت لہ۔ أسۍ روزو صبر استقامت سۭتۍ۔ بہٕ اوسُس عرض کران، اگر أسۍ اتھ وعظس پٮ۪ٹھ، اگر أسۍ اتھ تبلیغس پٮ۪ٹھ، اگر یِمن فرموداتن پٮ۪ٹھ، اگر یِمن توجیہاتن پٮ۪ٹھ أسۍ عمل پیرا روزو، یہِ چھُ اَسہِ خٲطرٕ بہتر۔ اور فتنن ہٕنٛدِس زمانس منٛز چھُ سانہِ ثٲبت قدمی خٲطرٕ تہِ یِہوٚے ضروٗری۔ اور یِہوٚے وجہ چھُ، کانٛہہ جمعیت اہل حدیث دمہال حاجی پورہ ٲسِن، جمعیت اہل حدیث ضلع کۄلگام ٲسِن، یا مرکزی جمعیت اہل حدیث جموں کشمیر ٲسِن، قریہ قریہ، بستی بستی، اکہِ تسلسل سۭتۍ چھِ یِوان یِم دعوتی، یِم تعلیٖمی، یِم مواعظ حسنہٕکۍ پروگرام منعقد کرنہٕ۔ یِمن پروگرامن منٛز نہ چھِ دُنیٲوی سیاست کار فرما، نہ چھِ کُرسی مطمع نظر، نہ چھِ الیکشنی سیاست، نہ چھِ ووٹ بینک بناونٕچ کوٗشش۔ محض احقاق حق تہٕ ابطال باطل خٲطرٕ چھِ یِم پروگرام تشکیل یِوان دِنہٕ۔ یِم پروگرام چھِ اللہ سبحانہ و تعالیٰ سُنٛد دیٖن اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن تام واتناونہٕ خٲطرٕ منصوبہ بندی یِوان کرنہٕ۔ ییٚتٮ۪تھ پوٚر مختلف علماء کرامو، مختلف واعظین تہٕ خطباو پنٕنۍ پنٕنۍ دروس اور قوم و ملتٕکۍ مختلف طبقات کٔرِکھ مستفید فیض یاب پننہِ علمہٕ سۭتۍ۔ مےٚ وُچھ ییٚتہِ چھُ اکھ پور بالخصوص آمُت مختص کرنہٕ خواتیٖنن خٲطرٕ، مگر شاید آو نہٕ خواتیٖنن دیٖنس منٛز ثٲبت قدمی یا گۄنہو نِش بچنہٕ خٲطرٕ مخصوٗص تِمن خٲطرٕ کانٛہہ تہِ موضوع وُنِس تام کرنہٕ۔ ییٚتٮ۪تھ چھِ موضوعات جوانن خٲطرٕ مخصوٗص کرنٕچ ضروٗرت، تِکیازِ جوان چھُ سانہِ قومُک سُہ طبقہٕ یُس اغیارن ہٕنٛدِ سیاستُک اور تِہنٛزِ منصوبہ بندی ہُنٛد ٹارگیٹ چھُ۔ یہِ چھُ وِکٹم سوشل میڈیاہُک، یہِ چھُ وِکٹم گوگل تہٕ انٹرنیٹُک، یہِ چھُ وِکٹم مختلف سوشل سائٹن ہُنٛد، یہِ چھُ وِکٹم مختلف فرقن ہُنٛد، یہِ چھُ وِکٹم مختلف نظریاتن ہُنٛد۔ لہذا أمِس پٮ۪ٹھ چھُ یِوان سٮ۪ٹھاہ فوکس کرنہٕ، أمِس پٮ۪ٹھ چھُ یِوان زبردست حملہٕ کرنہٕ، فکری یلغار، عقدی یلغار، تعلیٖمی یلغار، أمِس چھِ یِوان اقتصٲدی مار دِنہٕ، أمِس چھِ یِوان ڈپریشنُک ماحول تیار کرنہٕ۔ لہذا فتنن ہٕنٛدِس یتھ دورس منٛز یہِ جوان کِتھ کٔنۍ سپدِ اعتصام بالکتاب والسنہ، کتاب و سنت چہِ رزِ کِتھ کٔنۍ رٹہِ، امہِ خٲطرٕ چھِ موضوعات مختص کرنٕچ ضروٗرت، أمِس چھِ وننٕچ ضروٗرت کہ اس گئے گزرے زمانے میں فتنن ہٕنٛز یۄس آندھی چھےٚ، یہِ کُس ہتھیار، علمی ہتھیار، ایمانُک ہتھیار، تقوہُک ہتھیار، سنت مصطفیٰ صلی اللہ علیہ وسلمُک ہتھیار، اور کم کم آلات تہٕ وسٲیِل پزن أمِس اختیار کرٕنۍ کہ یہِ ہیٚکہِ یِمو فتنو تہٕ یِمو آزمٲیشو، یِمو ابتلاتو نِش محفوٗظ گٔژھِتھ۔ آز چھِ سٲنۍ خاتوٗن، ییٚمِس پٮ۪ٹھ اغیارن ہٕنٛدۍ تہِ چھِ حملہٕ، پنُن تہِ چھُ گھریلو تشدد، ہوم وایلنسٕچ تہِ چھِ شکار، سماجی نابرابری ہٕنٛز تہِ چھِ شکار، سماجی زیادتی ہٕنٛز تہِ چھِ شکار، سماجی رسم و رواجن ہُنٛد یُس فساد چھُ، تَمِچ تہِ چھِ شکار، بیہودگی تہٕ بے حیٲیی تہٕ منکراتن ہٕنٛز تہِ چھِ شکار۔ اور اَمہِ پتن رشتن ہٕنٛدۍ چیلنج، خاندار سٕنٛدۍ چیلنج، اولادن ہٕنٛدۍ چیلنج، نوِ گرٕکۍ چیلنج، پرانٮ۪ن گرن ہٕنٛدۍ چیلنج، یِم سٲری چیلنج چھِ اکھ تیوٗتاہ بوٚڑ مُہیب جِن بٔنِتھ، مُہیب اکھ عظیٖم ڈراونا اکھ خواب بٔنِتھ أمِس ڈسان، أمِس ڈپریشنُک شکار کران، أمِس پریشٲنی ہُنٛد شکار کران کہ بعضی اوقات چھِ زہر کھٮ۪وان، بعضی اوقات چھِ خودکشی کران، بعضی اوقات چھِ کٔدلو پٮ۪ٹھ وۄٹھ دِوان، بعضی اوقات چھِ بدل بدل وتہٕ اختیار کران۔ لہذا چھِ ضروٗرت کہ سُہ معاشرٕ، سُہ سماج، سُہ طبقہٕ، ییٚمہِ متعلق رب کائناتن اصلاحُک اعلیٰ مقام دِژاو، ییٚمیُک آغاز اوس گژھان توحید پٮ۪ٹھ، ایمان باللہ پٮ۪ٹھ، اور ییٚمیُک اختتام اوس گژھان حیاہس پٮ۪ٹھ۔ آز گژھن تِم سٲری موضوعات ڈسکس گژھٕنۍ، آز گژھن اویرنیسٕکۍ پروگرام شہر و گام گژھٕنۍ، آز گژھن جوانن تہٕ لۄکٹٮ۪ن طالب علمن کونسلنگ پروگرام گژھٕنۍ، آز گژھن لُکن، نوجوانن، بے روزگارن ڈپریشن منٛز نٮ۪بر نیرنٕکۍ کٮ۪ن معاملاتن منٛز کونسلنگ گژھٕنۍ، یِمن گژھن شرعی تعلیٖمات یِن دِنہٕ، یِمن گژھن شرعی علم گژھِ یِمن فراہم یُن کرنہٕ، یِمن گژھِ تمہِ دیٖنٕچ زانکٲری گژھٕنۍ، یُس دیٖن نہ صرف سانٮ۪ن دُنیٲوی تمام مسٲیلن ہُنٛد کٲفی تہٕ شٲفی حل تہٕ دُنیہکٮ۪ن نو آمو سوالن ہُنٛد تشفی بخش جواب چھُ فراہم کران، بلکہ سانٮ۪ن خواتیٖنن، سانٮ۪ن بچن خٲطرٕ تہِ چھُ اکھ عصمتس تہٕ عزتس، عزت کِس تحفظس پٮ۪ٹھ اکھ کٲمل تہٕ مکمل نظام فراہم کران۔ اور یِہوٚے عمل ٲس سٲنِس ٹاٹھِس پیغمبر سٕنٛز صلی اللہ علیہ وسلم۔ یِہوٚے عمل ٲس صحابہ کرامن تہٕ ازواج مطہراتن تہٕ صحابیاتن ہٕنٛز۔ یِہوٚے کٲم ٲس تابعیٖنن، اتباع تابعیٖنن تہٕ تمہِ پتہٕ یِنہٕ والٮ۪ن محدثیٖنن تہٕ فقہاہن ہٕنٛز تہِ۔ تِمو ترٛوو نہٕ کٕہٕنۍ تہِ طبقہٕ یَلہٕ۔ اور یَتھ طبقس ییٚمہِ ییٚمہِ قٕسمٕچ رہبری ٲس ضروٗرت، سۄ رہبری آیہِ تِمن کرنہٕ۔ تِکیازِ إن هذا القرآن يهدي للتي هي أقوم، یُس قرآن رب العالمینن انسانیت کی بہبود خٲطرٕ، انسانیت کی اصلاح خٲطرٕ، انسانیت کی نجات خٲطرٕ نازل کریو، سُہ قرآن چھُ انسان سٕنٛدٮ۪ن ضروٗریاتن، انسان سٕنٛدٮ۪ن سارنٕے تقاضن خٲطرٕ کٲمل تہٕ مکمل رہبری تہٕ رہنمٲیی فراہم کران۔ ضروٗرت چھِ اَکے چیٖزٕچ، سۄ ضروٗرت چھِ یہِ کہ اگر وٕنکیٚس مسلم نوجوان کُنہِ جایہِ چھُ ٹارگیٹ گژھان، کُنہِ جایہِ چھِ أمِس کُن نسبت گژھان جہالتٕچ، جھگڑٕچ، لڑایہِ ہٕنٛز، ژوٗرِ ہٕنٛز، دہشت گردی ہٕنٛز، تتہِ چھُ أمِس مسلم جوان سٕنٛزِ پننہِ لا علمیتُک دخل، تٔمۍ سٕنٛدِ دیٖن نہ زاننُک عمل دخل، تٔمۍ سُنٛد یہِ دیٖن فالو نہ کرنہٕ کِس معاملس ہیٚکہِ بلیم لٔگِتھ، نہ کہِ اصل اسلامس، نہ کہِ اصل دیٖنس۔ تِکیازِ اصل دیٖنس منٛز چھُ اسہِ خٲطرٕ پننہِ زبٲنۍ پٮ۪ٹھ تہِ کنٹرول، پننٮ۪ن أچھن پٮ۪ٹھ تہِ کنٹرول، پننٮ۪ن کنن پٮ۪ٹھ تہِ کنٹرول، پننٮ۪ن اتھن پٮ۪ٹھ تہِ کنٹرول، پننِس یہِ حظ یہِ میادس پٮ۪ٹھ، پننِس شِکمس پٮ۪ٹھ تہِ کنٹرول، پننِس سترس پٮ۪ٹھ تہِ کنٹرول اور پننٮ۪ن قدمن پٮ۪ٹھ تہِ کنٹرول۔ تُہۍ ترٛٲیِو رۄبِ کائنات سٕنٛدِس یتھ فرمانس کُن نظر، فوربك لنسألنهم أجمعين عما كانوا يعملون۔ قسم چھُم چٲنِس رۄب سُنٛد، یِمن حظ یِیہِ ضروٗر بہ ضروٗر پرٛژھنہٕ۔ کمہِ متعلق؟ تِمن کامٮ۪ن متعلق یِم یِم انسان ٲسۍ کران۔ اَسہِ چھا کُنہِ ساتہٕ اَتھ مُتعلِق غور کوٚرمُت؟ اما یِم کَتھٕ أسۍ چھِ کَران، اما یِم أسۍ روزمرہ زندگی منٛز مذاق چھِ کَران، اما یِم جوک چھِ کَران، اما یہِ گِنٛدن ہنا چھِ کَران، اما یہِ لیٚکھٕ ہنا چھِ کَڑان، اما یہِ کٲنٛسہِ ہُنٛد عزتھا چھِ والان، اما أسۍ چھِ کٲنٛسہِ ہٕنٛدِس عزتَس پٮ۪ٹھ کلام کَران، اما کٲنٛسن دۄن بٲژَن مُتعلِق تفریق ترٛاونٕچ چھِ أسۍ منصوبہ بندی کَران۔ أسۍ ما یِمو اَکہِ دۄہن رۄب سٕنٛدِس دربارس منٛز کھڑا کرنہٕ؟ اَسہِ ما چھُ پننِس اصلس تہِ تہٕ پننِس غلطس تہِ رۄبِ کائنات سٕنٛدِس دربارس منٛز جواب دیُن؟ آز چھُس بہٕ گُزٲرِش کران بُزرگن تہِ، یہِ گُزٲرِش چھُس بہٕ کران نوجوانن تہِ، یہِ گُزٲرِش چھُس بہٕ کران تِمن خواتیٖنن، یِم بوزان چھِ سٲنۍ آواز۔ فَوَرَبِّكَ لَنَسْأَلَنَّهُمْ أَجْمَعِينَ۔ قسم چھُ تُہنٛدِس رۄب سُنٛد، أسۍ پرٛژھو یِمن ضروٗر بہ ضروٗر، عَمَّا كَانُوا يَعْمَلُونَ۔ یہِ کیٛاہ سا یِم عملہٕ چھِ کران، یِم عملہٕ تُہۍ خلوتس منٛز کٔرِو، یِم عملہٕ تُہۍ جلوتس منٛز کٔرِو، یِم عملہٕ تُہۍ کِچنس منٛز کٔرِو، یِم عملہٕ تُہۍ دُکانس پٮ۪ٹھ کٔرِو، یِم عملہٕ تُہۍ کاروبارس منٛز کٔرِو، یِم عملہٕ تُہۍ باغن منٛز کٔرِو، یِم عملہٕ تۄہہِ رٲتۍ کِس انہِ گٔٹِس منٛز، پہاڑ کٮ۪ن بیابانن، جنگلہٕ کٮ۪ن بیابانن منٛز کٔرِو، دریا بٔٹھٮ۪ن پٮ۪ٹھ کٔرِو، ژوٚوتٮ۪ن پٮ۪ٹھ کٔرِو، یا کُنہِ عام جلسس منٛز کٔرِو، کُنہِ عام فنکشن منٛز کٔرِو، ییٚتٮ۪تھ کٔرِو، تتٮ۪تھ کٔرِو۔ رۄب چھُ تُہنٛز خلوت تہِ زانان، تُہنٛز جلوت تہِ زانان، تُہُنٛد أنٛدروٗن تہِ زانان، تُہُنٛد بیروٗن تہِ زانان، تُہُنٛد رٲتُل تہِ زانان، تُہُنٛد دۄہُل تہِ زانان۔ رۄب پرٛژھِوٕ یِمن عملن مُتعلق، یِم عملہٕ تُہۍ ٲسِو کران۔ یُتُے یوت نہٕ کینٛہہ، رۄب پرٛژھِ، بلکہِ یِم تُہنٛدِس جسمس منٛز مُختٔلِف اعضا چھِ، یِمن اعضاہن تہِ گژھِ سوال۔ یتھ زبٲنۍ گژھِ سوال، ژےٚ کیٛاہ کریاتھ؟ یتھ کنس گژھِ سوال، ژےٚ کیٛاہ بوٗزاتھ؟ یتھ أچھ گژھِ سوال، ژےٚ کیٛاہ وٕچھاتھ؟ أمۍ فردن کیٛاہ وٕچھنٲوُکھ ژٕ؟ أمۍ فردن کیٛاہ بوزنووُکھ ژٕ؟ دِلس گژھِ سوال، ژٕ کیٛاہ منصوٗبہ بندی اوسُکھ کران؟ ژٕ کیٛاہ سٲزِش اوسُکھ کران؟ ژٕ کیٛاہ پلاننگ اوسُکھ کران؟ ولا تقف ما ليس لك به علم إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ فرمان رۄب، تُہۍ مہٕ کٔرِو تہِ، یہِ بنیومتُے آسہِ نہٕ، ییٚمیُک نہٕ تۄہہِ علم، تتھ منٛز گژھِ نہٕ عمل دخل کرنُے تہِ۔ ولا تقف ما ليس لك به علم، ییٚمہِ کتھِ ہُنٛد نہٕ تۄہہِ علمٕے، سۄ کتھ گژھِ نہٕ کرنی۔ مگر بدقسمتی چھِ سٲنِس ماحولس منٛز تی یِوان بولنہٕ، یتھ نہٕ بُنیادٕے چھُ آسان، یتھ نہٕ علمٕے چھُ آسان، یتھ نہٕ جانکٲری چھِ آسان۔ اور بولُن گوٚژھ زیادٕ عٲلِم، مگر بولان چھُ زیادٕ بے خبر۔ بولُن گوٚژھ زیادٕ امام، مگر بولان چھُ زیادٕ مقتدی۔ بولُن گژھِ رہبر، مگر بولان چھِ زیادٕ مقتدی۔ اور یِہوٚے وجہ چھُ سٲنِس سماجس چھِ تبٲہی، سٲنِس سماجس چھِ بربٲدی، سٲنِس سماجس چھُ انتشار، سٲنِس سماجس چھُ افتراق، سٲنۍ عزت چھِ پامال۔ پرٛٮ۪تھ دۄہن چھُ طلاق، پرٛٮ۪تھ دۄہن چھُ خوٗنِ ناحق، پرٛٮ۪تھ دۄہن چھِ تہمتہٕ، پرٛٮ۪تھ دۄہن چھِ اکلِ مالِ یتیٖم یا اکلِ مالِ باطل۔ یہِ چھُ یِوان ہڑپ کرنہٕ۔ حقوٗق انسٲنی چھِ پامال، رۄب سٕنٛدۍ حقوٗق چھِ پامال۔ وجہ چھُ یِہوٚے کہِ أسۍ چھِنہٕ پننِس پانس سام ہٮ۪وان اور اَسہِ چھُنہٕ تَمہِ دۄہ خٲطرٕ سُہ جواب، تَمِچ احساسِ ذمہٕ دٲری۔ اَسہِ حظ چھُ یوم یقوم الناس لرب العالمین، ییٚمہِ دۄہ لُکھ گژھن کھڑا رب العالمین سٕنٛدِس دربارس منٛز اور یہ اپنے کیے کرائے کا وہاں پر جواب دیں گے۔ بہٕ پرٛژھٕ مالٮ۪ن، تۄہہِ چھا احساس؟ بہٕ پرٛژھٕ ماجٮ۪ن، تۄہہِ چھا احساس؟ بہٕ پرٛژھٕ اولادن، مالٮ۪ن تہٕ والدینن متعلق چھا تۄہہِ احساس؟ بہٕ پرٛژھٕ والدینن، اولادن متعلق چھا تۄہہِ احساس؟ بہٕ پرٛژھٕ امامن، مقتدین متعلق چھا تۄہہِ احساس؟ بہٕ پرٛژھٕ مقتدین، امامن متعلق، استادن متعلق، مدرسینن متعلق، داعینن متعلق، واعظینن متعلق تۄہہِ چھا احساس؟ بہٕ پرٛژھٕ کارکُنن، پننِس جماعتس متعلق چھا تۄہہِ احساس؟ اور تۄہہِ چھا پتہ، اسہِ گژھِ امہِ متعلق پرٛژھٕ گٲر، اسہِ یی امہِ متعلق پرٛژھنہٕ، ان السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ کنس، أچھن، دِلس، یِمن منٛز یی پرٛٮ۪تھ أکِس عضوس، یِمن یی پرٛژھٕ گٲر کرنہٕ، یِمن یی پرٛژھٕ گٲر کرنہٕ۔ خواتین اسلام، تُہۍ چھِو پنٕنۍ کچن پالٹکس آسان چلاوان۔ ہمساے باے ژاے تہٕ کم کم منصوبہ بندی، ہمساے باے ژاے تہٕ کم کم غٲبتہٕ، رشتہٕ دار خاتوٗن آے، تہٕ پتہٕ نہ چھُ خاندارٕے محفوٗظ، نہ چھُ ہیہَر بابے محفوٗظ، نہ چھِ ہشی محفوٗظ، نہ چھِ نۄشی محفوٗظ، نہ چھِ رشتہٕ دار ماستٕر بیٚنہِ، نہ چھِ پۄپھتٕر بیٚنہِ، نہ چھُ فلٲنۍ تہٕ نہ چھُ فلٲنۍ۔ کُس چھُ بچان تُہنٛدِ کلامہٕ نِش؟ کُس چھُ بچان تُہنٛدِ کلامہٕ نِش؟ تُہنٛدِ تنقیٖدٕکۍ نشتر کس جسمس، کتھ جسمس تہٕ کتھ عزتس پٮ۪ٹھ چھِنہٕ تِم پھیران؟ اور کُس مقتدی چھُنہٕ پننٮ۪ن امامن، اور کُس امام چھُنہٕ پننٮ۪ن مقتدین متعلق امہِ قٕسمُک زیوِ سۭتۍ تہِ، زُبٲنۍ سۭتۍ تہِ ظُلم کران، چشمو سۭتۍ تہِ ظُلم کران، کنو سۭتۍ تہِ ظُلم کران، اتھو سۭتۍ تہِ ظُلم کران، قدمو سۭتۍ تہِ زیادتی کران؟ ییٚلہِ زن اسہِ فرمایہِ رسول رحمتو صلی اللہ علیہ وسلم، المسلم من سلم المسلمون من لسانه ويده۔ مسلمان گوٚو سُہ ییٚمہِ سٕنٛدِ ٲسہٕ تہٕ ییٚمہِ سٕنٛدِ اَتھٕ کہِ شرٕ سۭتۍ روزِ، شاباش، بیٛاکھ مسلمان محفوٗظ۔ اگر اَمہِ رِوایتٕکۍ مُختٔلِف طرق ژھٲنٛڈِو، یِتھ کٔنۍ محترم شیخ الحدیث صٲب چھِ سندن تہٕ متنن پٮ۪ٹھ بحث کران، مسند بزارس منٛز چھِ اَمِکۍ الفاظ نیران، المسلم من سلم الناس من لسانه ويده۔ مسلمان گوٚو سُہ ییٚمہِ سٕنٛدِ زیوِ ہٕنٛدِ تہٕ اَتھٕ کہِ شرٕ سۭتۍ انسان محفوٗظ روزِ، انسان محفوٗظ روزِ۔ سنن ترمذیَس تہٕ باقین، المؤمن من أمنه الناس على دمائهم وأموالهم وأعراضهم۔ مومن گوٚو سُہ ییٚمِس وٕچھِتھ باقی مومن پنُن مال، پنُن نفس، پنُن عزت محفوٗظ زانن۔ ترٛٲوتو پانس پٮ۪ٹھ نظر۔ ییٚلہِ تُہۍ گٔلین منٛز چھِو نیران، ییٚلہِ تُہۍ وان پیٚنٛجن پٮ۪ٹھ چھِو نیران، ییٚلہِ تُہۍ زٔمیٖن کِنۍ چھِو نیران، کیٛاہ لُکھ چھِ آسان تُہُنٛد وجوٗد وٕچھِتھ مطمئن؟ تِم چھا دپان، یہِ مرد درٛاو سانہِ باغہٕ کِنۍ، یہِ مستوٗرات درٛاے سانٮ۪ن رشتہٕ دارن کِنۍ، وۄنۍ کیٛاہ سا واتہِ نہٕ اَسہِ یِہنٛدِ ذٔریعہٕ شر، بلکہِ واتہِ اَسہِ خٲرٕے یِہنٛدِ ذٔریعہٕ؟ أسۍ چھا اَتھ معیارس وٲتۍمٕتۍ؟ أسۍ چھا اَتھ معیارس وٲتۍمٕتۍ کہِ لُکھ روزن سٲنِس مسلس پٮ۪ٹھ مطمئن؟ سٲنۍ زبان گژھِ تِہنٛدٮ۪ن عزتن پامال کرنس متعلق استعمال؟ سٲنۍ کن دِنہٕ تٔمِس چُغل خورس بوزنُک موقعہٕ، یُس کٲنٛسہِ ہُنٛد عزت یا اُمتٕچ وحدت پارٕ پارٕ کرنہٕ خٲطرٕ چانٮ۪ن کنن منٛز نفرتُک بیول وَوِ؟ سٲنۍ اَتھٕ، سون دِل چھا باقین متعلق منصوبہ بندی کرنس باز یِوان؟ یِم چھِ کوسچن، یِمن متعلق یی پرٛژھنہٕ، پرٛژھنہٕ یی ژےٚ۔ ییٚلہِ زن رۄب چھُ زانان، تٔمِس چھِ چانہِ سیٖنٕکۍ راز تہِ پتہ، مگر امہِ پتن تہِ پرٛژھِ حجت قٲیِم کرنہٕ خٲطرٕ نہ صرف ژےٚ، بلکہِ چٲنِس جسمس تہٕ جسمہٕ کٮ۪ن تانن۔ تِم خواتیٖن یِم باغن چھِ ڈاکہٕ تراوان، یِم زٔمیٖن بیرٕ چھِ بدلاوان، یِم نشانات چھِ پامال کران، یا یِم مرد یِم حرکت چھِ کران، تِمن یی امہِ متعلق پرٛژھنہٕ، تِمن یی امہِ متعلق پرٛژھنہٕ کہِ تِمو کیٛاہ کوٚر لُکن ہٕنٛدِس مالس، لُکن ہٕنٛدِس نفسس اور لُکن ہٕنٛدٮ۪ن عزتن سۭتۍ۔ أمۍ سٕنٛدِ جسمُک تان، یتھ جسمس تقویت واتناونہٕ خٲطرٕ آز ژٕ مالِ ناحق ہڑپ چھُکھ کران، رُت لباس لاگہٕ، رُت غذا کھٮ۪مہٕ، لُکہٕ سالس کر سال 10 ڈِشن ہُنٛد۔ یُس جسم ژےٚ امہِ مالِ حرام سۭتۍ تقویت یا دِژتھ، یِمے اعضا وۄتھن پگاہ قیامت کہِ دۄہن رۄبِ کائنات سٕنٛدِس دربارس منٛز۔ اے انسان، یِم دِن ژےٚ خلاف گوٲہی۔ ژٕ گژھکھ تمہِ ساتہٕ پننٮ۪نٕے انگن پٮ۪ٹھ ناراض، ژٕ کرکھ شکوٕ، لماذا شہدتم علینا؟ یو میانیو جسمہٕ کیو انگو، بہٕ اوسُس نا یہِ سورُے تُہنٛدِ راحت خٲطرٕ کران، پتہٕ کیازِ دِژوٕ تۄہہِ مےٚ خلاف گوٲہی؟ قالوا انطقنا الله الذي انطق كل شيء۔ تمہِ ساتہٕ ونن چانہِ جسمٕکۍ انگ انگ، دپن، اسہِ دِژ قوت گویٲیی، أسۍ بُلاونٲوۍ تٔمۍ رۄبن، ییٚمۍ رۄبن پرٛٮ۪تھ چیٖزس بولنٕچ قوت تہٕ صلاحیت عطا کٔر۔ اسہِ کتہِ بوٗل پننہِ مرضی سۭتۍ؟ أسۍ بُلاونٲوۍ اللہ تعالیٰ۔ مسلمانو، یُتُے یوت نہٕ، ژٕ تہٕ چون جسم، ژٕ تہٕ چٲنۍ کن، ژٕ تہٕ چانہِ چشمہٕ، ژٕ تہٕ چون دل، ژٕ تہٕ چون جسم، نہ، سۄ زٔمیٖن تہِ، سۄ زٔمیٖن تہِ۔ ژٕ چھُکھ وٕچھان دٔچھِنۍ کھووُر، کانٛہہ ما چھُ وٕچھان؟ ژوٗرِ وِزِ، ڈاکہٕ وِزِ، عزتہٕ پامال کرنہٕ وِزِ، کٲنٛسہِ ہُنٛد خوٗن کرنہٕ وِزِ چھُکھ ژٕ دٔچھِنۍ کھووُر نظرٕ دِوان۔ کمو کمو چھِ گوٲہی دِژمٕژ؟ کمو کمو چھِ گوٲہی دِژمٕژ یتھ دُنیاہَس منٛز ٲخرتُک حساب لگنہٕ برونٛہہ؟ بغدادُک اکھ تاجر اوس شام گژھان اور شامس منٛز اوس مال کٕنِتھ یِوان واپس۔ بحیثیت تاجر ٲس تٔمِس دمشق کِس بازرس منٛز زان، حکمرانن تام، گورنرس تام، پولیس کمشنرس تام، چیف جسٹسس تام، قٲضین تام، سارنٕے ذمہٕ دارن اور بجن بجن مجلسن منٛز اوس بُلاونہٕ یِوان۔ مگر اکہِ دۄہن ییٚلہِ باپٲرۍ درٛاو واپس پنُن مال ؤٹِتھ، وتہِ وُچھ پُجن ژوٗرن۔ پُجِس اوس شراکھ سۭتی۔ أمِس پیٚیہِ نظر، أمِس چھےٚ مال سۭتۍ۔ یہِ درٛاو أمِس پٮ۪ٹھ حملہٕ آور سپدِنہِ۔ چھُس دَپان، "ژٕ کیٛازِ چھُکھ مےٚ پٮ۪ٹھ حملہٕ آور سپدان؟" دَپان چھُس، "ژےٚ اوٚنُتھ نا یہِ تجارتُک مال زیٖنِتھ، نفعُک مال اوٚنُتھ نا زیٖنِتھ، مےٚ چھُ یِہوٚے ضوٚرَتھ۔" دوٚپنَس، "مےٚ مَتہٕ مار تہٕ اگر ژےٚ چھُے مال ضوٚرَتھ، ژٕ نِتھ یہِ مال۔" دوٚپنَس، "یا پگاہ کَرٮ۪م شکایت، نہ بہٕ تھاوَتھ نہٕ ژٕ زِندٕ اَمہِ خٲطرٕ کِہیٖنۍ۔" یہِ چھُ أمِس وَنان، "میٛٲنۍ گواہ دِن گوٲہی۔" یہِ چھُ، أمۍ ترٛوونَس اَسنہ۔ دوٚپنَس، "کُس دِیہِ گوٲہی؟" أمِس مردَس، أمِس تٲجرَس پیٚیہِ کُلِس کُن نظر۔ اَتہِ ٲسۍ زٕ جانوَر بِہِتھ، زٕ ژَرِ بِہِتھ۔ تِم ژَرِ یِم کھیٚنۍ جٲیِز چھِ۔ تَتھ کیٛاہ حمامتان؟ رمضان صٲب؟ کوتر ہا؟ حمامتان؟ کوتر زٕ۔ دوٚپنکھ، "کوترو، میانہِ خوٗنہٕ کٔرۍزیو گواہ۔" أمۍ ترٛوو بیٚیہِ اَسُن، کوتر روزنَے گواہ۔ بہرحال، أمۍ مور تہٕ نی پونٛسہٕ۔ نیٚچوٗ آو بغداد پٮ۪ٹھ، پرٛٮ۪تھ جایہِ ترٛٲوٕن رِپورٹ، مگر کُنہِ جایہِ اَندیو نہٕ کِہیٖنۍ تہِ۔ کُنہِ جایہِ اَندیو نہٕ کِہیٖنۍ تہِ۔ اکھ وقتہ چھُ، أمۍ سُنٛد نیٚچوٗ چھُ وۄنۍ یِہوٚے تجارت کران، یِوان گژھان۔ رۄب تھٲوِن سانٮ۪ن تٲجرن، سانٮ۪ن آل اولادن، یِم پھیرِ چھِ گژھان، یِم ژوٗنٛٹھۍ باپٲرۍ چھِ، دِلہِ چھِ گژھان، باقین مارکیٹن، اللہ تعالیٰ تھٲوِن تِمن محفوٗظ پرٛٮ۪تھ شرٕ نِش۔ رۄب کٔرِن سانٮ۪ن طالب علمن تہِ پنٕنۍ رٲچھ۔ ییٚمہِ ساتن أمۍ سُنٛد نیٚچوٗ 10 ؤری گٔژھِتھ أتھۍ دِمشقس منٛز چھُ، پتہٕ چھُ دپان، اتہِ چھِ أمِس دعوت یِوان دِنہٕ أکِس جایہِ۔ یہِ چھُ دعوتس منٛز گژھان۔ أتھۍ دعوتس منٛز چھُ چیف جسٹس تہِ آسان، أتھۍ منٛز چھُ آسان پولیس کمشنر تہِ، أتھۍ چھُ آسان اتیُک گورنر تہِ، اتہِ چھِ آسان بٔڑۍ بٔڑۍ۔ اور اتہِ چھُ آسان ہُہ پُج تہِ بِہِتھ دعوتس۔ اور اتہِ چھِ آسان انواع اقسامن ہٕنٛدۍ طعام۔ أتھۍ منٛز چھِ أکِس پلیٹس منٛز زٕ کوتر۔ أکِس پلیٹس پٮ۪ٹھ چھِ زٕ کوتر۔ أمِس پیٚیہِ نظر قٲتلس یِمن کوترن، أمِس ژوٚل اسُن نیٖرِتھ۔ اور یاد تھٲیزیو، عربن ہُنٛد چھُ رٮ۪واج، اگر دعوتس پٮ۪ٹھ کانٛہہ غٲر ضروٗری آسہِ، تِم چھِ تتھ سمجھان، یِمو کٔر تنقیٖص، یِمو کٔر تحقیٖر اَسہِ۔ یِمن آو نہٕ سٲنۍ دعوت پسند، یِم چھِ مذاق اُڑاوان۔ یِم لٔگۍ أمۍ سٕے پتہٕ، دوٚپنس، "ژےٚ کیٛازِ آوُے اسُن؟" دوٚپنس، "یِتھَے آم کیٛاہ تام خیال۔" دوٚپنس، "نہ، ژےٚ چھُے وَنُن، أسۍ پکو نہٕ دعوتس منٛز برونٛٹھ، یوٚتام نہٕ ژٕ وَنکھ ژےٚ کیٛازِ آوُے اسُن۔" دوٚپنکھ، "ہے، یہِ چھُنہٕ بٔڑ کتھا کینٛہہ، یہِ چھُنہٕ بوٚڑ مسلہٕ، پٔکِو برونٛٹھ۔" دوٚپنس، "نہ، یوٚتام نہٕ ژٕ وَنکھ، اَسہِ روزِ شک، ژٕ اوسُکھ اَسی پٮ۪ٹھ اسان۔" دوٚپنکھ، "نہ، بہٕ چھُس یِمن دۄن کوترن متعلق اسان۔" دوٚپنس، "کیٛاہ؟ کوترن پٮ۪ٹھ کیٛاہ اسُن یی؟ کوترن پٮ۪ٹھ کیٛاہ اسُن یی؟" یِم چھِ وَنان، کوترن ہُنٛد چھُ مسلہٕ یہِ۔ بہٕ ہسا اوسُس اَکہِ دۄہَن بوزناوان أمِس سٲرٕے کہانی۔ دوٚپُن، پَتہٕ ییٚمہِ ساتہٕ مےٚ تٔمِس مال نیوٗ، تۄہہِ ووٚن کوترو دِیِو گوٲہی۔ بَچہٕ اوس أتی موجوٗد۔ أمۍ کٔر چیف جسٹس رِکویسٹ۔ دَپان چھُس، "چیف جسٹس صٲب، کوترو دِژ گوٲہی۔ چانہِ فایلہِ منٛز چھُ میٲنِس باب صٲبُن قتل۔ کٔژ ؤری برونٛٹھ آیاس بہٕ؟ بہٕ آیاس کٔژ ؤری برونٛٹھ شکایت کرنہِ، سُہ کیس آو کلوز کرنہٕ، قٲتلٕے لوٚگ نہٕ اَتھِ۔ آز دِژ کوترو گوٲہی، میٲنِس باب سُنٛد قٲتل کُس چھُ، یہِ آو أتھی اریسٹ کرنہٕ اور پننِس اعترافس پٮ۪ٹھ آو یہِ کیفرِ کردارس واتنہٕ۔" بسا اوقات چھِ یِم چیٖز اَسہِ برونٛٹھ کنس پانے گوٲہی دِوان، ییٚمہِ برونٛہہ کہِ قیامتٕچ گوٲہی یی۔ آز چھِ CCTV camera. مختلف جایَن ژوٗرٕ گژھان، قتل گژھان، پُلیٖسَس گژھان آسان ژوٗر رَٹُن، بدماش رَٹُن، کیٛاہ سا چھِ CCTV کیمراہَس منٛز آسان شکل گٔمٕژ قٲد۔ یہِ چھُ ییٚتھۍ دُنیاہَس منٛز حال۔ ییٚمۍ رۄبَن یوٗتاہ بوٚڑ کائنات پٲدٕ کوٚر اور ییٚمۍ رۄبَن سانٮ۪ن عملن خٲطرٕ کرامن کاتبین تھٲوۍ، سٲری اعمال لیکھنہٕ خٲطرٕ، أسۍ کیٛازِ چھِ غٲفِل گژھان؟ أسۍ کیٛازِ چھِ بے حیا بنان؟ أسۍ کیٛازِ چھِ اعراض کران؟ اَسہِ کیٛازِ چھُ رۄب سُنٛد خوف دِل و دٮ۪ماغو منٛز نیران؟ اور اَسہِ کیٛازِ چھَنہٕ یہِ فِکر روزان؟ وقفوہم انہم مسئولون۔ یِم کٔرِو کھڑا، یِمن یی پرٛژھنہٕ، یہِ کیٛاہ سا یِم کران ٲسۍ۔ یِمن یی عقیدس متعلق پرٛژھنہٕ، یِمن یی اخلاقس متعلق پرٛژھنہٕ، یِمن یی معاملاتن متعلق پرٛژھنہٕ، یِمن یی انسٲنی جان نِنہٕ کِس جُرمس متعلق پرٛژھنہٕ، یِمن یی مال ہڑپ کرنہٕ کِس مسلس منٛز پرٛژھنہٕ، یِمن یی عزت پامال کرنس متعلق یی پرٛژھنہٕ۔ یِم تہِ اعمال یہِ بنی آدم انجام چھِ دِوان، یِم لۄکٕٹۍ چھا بٔڑۍ چھِ، ییٚمہِ قٕسمٕکۍ چھِ، پرٛٮ۪تھ أکِس متعلق چھُ اَسہِ رۄبِ کائنات سٕنٛدِس دربارس منٛز جواب دِنہٕ خٲطرٕ، اے مُسلمانو، حٲضِر گژھُن۔ میٛانیو کوترو دِژ ییٚتہِ گوٲہی۔ رۄبِ کائنات چھُ یَتھ زٔمیٖنَس متعلق فرماوان، سورہ زلزال، یومئذ تحدث اخبارها بأن ربك اوحى لها۔ کیٛاہ چھُ آمُت فِکرِ؟ اَمہِ لفظُک معنی کیٛاہ چھُ توٚرمُت فِکرِ؟ یِمن دۄن مُبارک آیتن ہُنٛد معنی کیٛاہ چھُ آمُت سمجھ؟ یومئذ تحدث اخبارها۔ سُہ دۄہ کٔرِو یاد، ییٚمہِ دۄہن یہِ زٔمیٖن پننہِ خبرٕ وَنہِ۔ کۄلگوم، دمال حاجی پورہ، یِم جنگل، اہربل، گلمرگ، پہلگام، سیاحتی مراکز، کوچنگ سینٹرز، ٹیوشن سینٹرز، سرکٲرۍ دفتر، پرائیویٹ اسٹیشن، پرائیویٹ تجارتی مراکز، گرٕ چٲنۍ، چانہِ محلُک ژٕ ووت، پرٛٮ۪تھ کانٛہہ چیٖز دی قیامت کہِ دۄہن گوٲہی پرٛٮ۪تھ أکِس نفسس متعلق۔ یومئذ تحدث اخبارها، ییٚمہِ دۄہ یہِ زٔمیٖن پننہِ خبر کرِ بیان۔ فلٲنۍ نفر آو، أمۍ کٔر یہِ حرکت تہٕ پتہٕ درٛاو ییٚتہِ پٮ۪ٹھ۔ ییٚلہِ بیٚیِس جایہِ آسہِ ووتمُت، تَتہِ یہِ زٔمیٖن، یہِ زٔمیٖن دِگۍ أمِس اِنسانَس متعلق کمپلیٖٹ گوٲہی۔ اور بہٕ وَنہٕ، ییٚلہِ رۄبَن زٕ زٕ ملک اَسہِ منٛز پرٛٮ۪تھ أکِس سۭتۍ چھِ تھٲومٕتۍ، اَکہِ طرفہٕ چھُ نیکی لیکھن وول، بیٚکہِ طرفہٕ چھُ گۄناہ لیکھن وول۔ اَسہِ چھا وۄنۍ گُنجٲیِش أسۍ کَرو نافرمٲنی؟ اَسہِ چھا؟ اَسہِ چھا گُنجٲیِش؟ اَسہِ چھا گُنجٲیِش؟ مےٚ پَریو أکِس جایہِ، دَپان، اگر ہسا کُنہِ جایہِ آسہِ بادشاہ، پَتہٕ آسَن لوٗکھ بِہِتھ، اور یِمَن لُکَن آسہِ پَتہ، اَسہِ منٛز چھُ اَکھ نفر یُس بادشاہَس سۭتۍ تعلق تھاوان، اور سُہ چھُ بادشاہَس خبرٕ واتناوان۔ اَسہِ منٛز کَرِ کانٛہہ بادشاہَس، تٔمِس بادشاہ، اگر سُہ بادشاہ یَتھ مُلکَس آسہِ، پَتہٕ آسَن لوٗکھ، اور تِمَن آسہِ لُکَن پَتہ، اَسہِ منٛز چھُ اَکھ نفرا یُس پرٛٮ۪تھ دۄہٕچ ڈایری چھُ واتناوان بادشاہَس، تِم لُکھ کَرنہ بادشاہَس مُخالفت؟ کَرنہ سُہ؟ تُہۍ ؤنِو، تُہۍ پٔتمیو جوانو، ییٚمہِ مجلس پٮ۪ٹھ خبر یی واتناونہٕ کوٚت؟ بادشاہ سٕنٛدِس دربارس منٛز۔ تتھ مجلس منٛز گژھیا بادشاہ سٕنٛز مُخالفت؟ گژھیا؟ کانٛہہ چھا پننہِ پانُک دُشمن؟ چھا کانٛہہ پننہِ پانُک دُشمن؟ سُہ ما کرِ؟ تِکیٛازِ بادشاہ سۭتۍ پنٛگہٕ نِنُک مطلب چھا پَے کیٛاہ چھُ آسان؟ ہاں؟ چھا پتہ کیٛاہ چھُ آسان؟ گوٚو، تیٚلہِ کرِ نہٕ تتٮ۪تھ کانٛہہ بادشاہ سٕنٛز کیٛاہ؟ مُخالفتٕے۔ وللہ المثل الاعلی۔ سٲنِس رۄب سٕنٛز چھِ بجہِ مثال۔ سون رۄب پرٛٮ۪تھ دۄہن ملک دۄیہِ پھِرِ 24 گٲنٛٹن منٛز بنٛدن ہٕنٛز خبرٕ واتناوان اللہ تعالیٰ ہس۔ یتعاقبون فیکم ملائکہ باللیل و ملائکہ بالنہار۔ کینٛہہ ملک یِوان دۄہس، کینٛہہ یِوان رٲتس۔ ہُم دِوان راتچہِ خبرٕ، یِم دِوان دۄہچہِ خبرٕ۔ اور زٕ ملک سۭتۍ، کرامن کاتبین، معزز فرشتہٕ، یعلمون ما تفعلون۔ تِم چھِ زانان یہِ تُہۍ کران چھِو۔ پرٛٮ۪تھ کانٛہہ چیٖز نوٹ گژھان۔ ییٚلہِ اَسہِ پتہ چھِ سٲنۍ اکھ اکھ حرکت، ما یلفظ من قول الا لدیہ رقیب عتید، یُس تہِ لفظ أمۍ سٕنٛدِ زیوِ نیرِ، یہِ حظ چھُ بُتھِ درج گژھان۔ ییٚلہِ اَسہِ یہِ پتہ چھِ، ییٚلہِ اَسہِ یہِ پتہ کرامن کاتبین چھِ لیکھان، ییٚلہِ چھِ اَسہِ پتہ کہِ اَسہِ یی عملن ہُنٛد نامہ اعمال قیامت کہِ دۄہن اَتھس منٛز دِنہٕ، أتھۍ پٮ۪ٹھ گژھِ فٲصلہٕ۔ تیٚلہِ کیٛازِ چھِ أسۍ یہِ سورُے زٲنِتھ تہِ، مٲنِتھ تہِ، واز تہِ بوٗزِتھ رۄب سٕنٛز نافرمٲنی کران؟ تیٚلہِ کیٛازِ چھِ أسۍ جسم و جانٕکۍ سٲری اعضا رۄب سٕنٛدِس مخالفتس منٛز استعمال کران۔ کیٛازِ چھِ أسۍ پننیو أچھو سۭتۍ تہِ وٕچھان، ییٚمہِ وٕچھنہٕ نِش اللہ تعالیٰ ہن منع کوٚر؟ کیٛازِ چھِ أسۍ پننیو کنو تہِ بوزان، یہِ بوزنہٕ نِش اللہ تعالیٰ ہن منع کوٚر؟ کیٛازِ چھِ سُہ غذا أسۍ پانس استعمال کران، یتھ غذاہس متعلق شدید وعید آے کہِ ییٚلہِ سُہ غذا اکھ انسان تناول کرِ، پتہٕ اگر اتھٕ زٕ تہِ تُلہِ تھوٚد، رۄب سٕنٛدِس دربارس منٛز کرِ منٛگہٕ منٛگ، تٔمۍ سُنٛد دعا گژھِ نہٕ قبوٗل، سُہ گژھِ رد۔ ییٚلہِ ییٖتۍ حقائق اَسہِ برٛونٛٹھ کنہِ موجوٗد، تیٚلہِ کیٛازِ چھِ نافرمٲنی موج کران سٲنۍ؟ تیٚلہِ کیٛازِ چھِ نافرمٲنی کوٗر سٲنۍ کران؟ تیٚلہِ کیٛازِ چھِ نافرمٲنی سٲنۍ موج کران؟ تیٚلہِ کیٛازِ چھِ سٲنۍ ہمشیرٕ رۄب سٕنٛدٮ۪ن احکاماتن پامٲلی کران؟ تیٚلہِ کیٛازِ سون جوان، سون بوے، سون لڑکہٕ، سون مول، سون عزیز؟ کیٛازِ؟ کیٛازِ؟ کیٛازِ اَسہِ گوٚو احساس؟ اَسہِ گوٚو مٔشِتھ۔ اَسہِ آو وَننہٕ، "حاسبوا انفسکم قبل ان تحاسبوا وزنوا اعمالکم قبل ان توزنوا۔" پننٮ۪ن پانن کٔرِو احتساب، ییٚمہِ برٛونٛہہ کہِ تۄہہِ یی حساب ہٮ۪نہٕ۔ پننٮ۪ن عملن کٔرِو وزن، ییٚمہِ برٛونٛہہ کہِ تِمن عملن وزن یی کرنہٕ۔ فاما من ثقلت موازینہ فهو فی عیشۃ راضیہ واما من خفت موازینہ فامہ ہاویہ وما ادراک ما ہیہ نار حامیہ۔ ییٚمہِ ساتہٕ عملن وزن گژھِ، یِم گوٚبۍ عملِ صالح وول میزان اگر وزن دار آسہِ، تیٚلہِ چھس زندگی خوشگوار۔ اگر بدین تہٕ براین ہٕنٛز یہِ حظ یہِ پٲتٕر میزان چھُس گوٚب، العیاذ باللہ، تیٚلہِ پزِ أمِس انسانس پانے ملامت کرٕنۍ۔ یہِ سورُے بوٗزِتھ، امہِ پتہٕ چھُنہ پتہٕ حق بنان یہِ آیت، "ولو انہم فعلوا ما یوعظون بہ لکان خیرا لہم۔" اگر یِم لُکھ تہِ کرہن ییٚمیُک یِمن واز پرنہٕ چھُ یِوان، یہِ روزِ یِمن خٲطرٕ بہتر، "واشد تثبیتا"، بیٚیہِ روزِ یِمن ثٲبت قدمی خٲطرٕ یہِ زیادٕ معاون، مُمد، یہِ روزٮ۪کھ مفید دیٖنس پٮ۪ٹھ۔ سون پیغمبر صلی اللہ علیہ وسلم کۭتیاہ پھِرِ ٲسۍ دُعا کران، "اللہم یا مقلب القلوب ثبت قلوبنا علی دینک۔" ٹوٹھ پیغمبر رۄبس دُعا کران، اے سانہِ رۄبہٕ، دِلن ہُنٛد حال بدلاون والہِ رۄبہٕ، سٲنۍ دِل تھٲوزِ ڈنجہِ، دیٖنس پٮ۪ٹھ تھٲوزِ قٲیِم۔ اَسہِ پَزِ نا یہِ دُعا کَرُن، تَمہِ کہِ سون دِل بَچہِ اورٕ یورٕ گژھنہٕ نِش، وۄٹھ کھٮ۪نہٕ نِش، آزمٲیشن، ابتلاعاتن، بے حیٲیی، بے شرمی، شرک، بدعات، خرافات، اعمالِ بد کرنہٕ نِش بچہِ سون دِل۔ اتھ خٲطرٕ چھُ اللہ تعالیٰ ہس کُن رجوع کرُن، اتھ خٲطرٕ چھُ کتاب و سنتُک علم ہیٚچھُن، اتھ خٲطرٕ چھِ یِم واضح مجلسہٕ اٹینڈ کرنہِ۔ یِم چھِ اسہِ مُمد معاون بنان پٔتِم مشراونس اور بُٹھِم بہتر کرنس۔ اکُے قول ونہٕ بہٕ، کیازِ مےٚ وٕچھ ییٚتہِ لُکھ تھوڑا تھٔکمٕتۍ ہی، تہٕ بہٕ یِمہٕ پننِس اختتامس کُن۔ حضرت فضیل ابن عیاض، وۄنۍ پٔرِوا رضی اللہ عنہ کِنہٕ رحمت اللہ علیہ؟ کیٛاہ پٔرِو؟ رحمت اللہ علیہ۔ فضیل ابن عیاض رحمت اللہ علیہ، یِم چھِ أکِس شخصس ونان، "کم مضی من عمرک، کم عمرک؟" اے شخص، چٲنۍ عمر کۭژاہ چھے؟ سُہ چھُس ونان، مےٚ حظ چھِ 60 سنہ۔ کٔژ؟ 60 سنہ، 60 ؤری۔ کیٛاہ چھِ؟ 60 ؤری۔ حضرت فضیل ابن عیاض، رمضان صٲب گوٚو الرٹ، صدر ضلع۔ کیٛازِ یہِ چھُ 80 ؤرین ہُنٛد، کیٛاہ حظ؟ 81، ماشاء اللہ، انشاءاللہ کرِ سینچری۔ انشاءاللہ کرِ سینچری، انشاءاللہ۔ مگر ایمانس تہٕ تقوہس پٮ۪ٹھ۔ اللہ تعالیٰ کٔرِنس ایمان تہٕ تقوی زندگی أمِس، بیٚیہِ سانٮ۪ن یِمن سارنٕے بُزرگن، سانٮ۪ن سارنٕے نوجوانن، سانٮ۪ن سارنٕے حاضرین مجلسن عطا۔ حضرت فضیل ابن عیاض پرژھان بُزرگس، "کم عمرک، چٲنۍ عمر کۭژاہ چھِ؟" فرمان چھُ، "60 سنہ، 60 ؤری۔" دوٚپنس، تیٚلہِ چھُکھ واریاہ کالہٕ پٮ۪ٹھ پننِس رۄبس کُن درٛامُت۔ "منذ مدة طویلة وانت تسیر الی اللہ، یوشک ان تبلغ۔" ژٕ چھُکھ واریاہ کالہٕ پٮ۪ٹھ درٛامُت رۄبس کُن، رۄبس کُن چھُکھ ژٕ واریاہ کالہٕ پٮ۪ٹھ پکان اور اُمید چھِ وۄنۍ واتکھ ژٕ جلدی۔ أمِس بُزرگس توٚر فِکرِ، بوٚڑ عالم چھُنہٕ ہُٹہٕ مُٹے یِژھٕے تِژھٕے کتھ ونان۔ اتھ پتہٕ چھُ واریاہ، کیٛاہ چھُ اتھ پتہٕ؟ اتھ پتہٕ چھُ واریاہ معنی۔ یِتھُے أمۍ بوٗز، أمِس توٚر فِکرِ، یہِ چھُ یژھان ونُن اللہ تعالیٰ ہس کُن گژھِ یہِ محوِ سفر، یہِ زندگی آسٕنۍ، گوٚو تیٚلہِ گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛدِس اطاعتس، اللہ تعالیٰ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ مگر تٔمِس پیٚیہِ پننٮ۪ن اعمالن کُن نظر، أتی ژوٚلُس نیٖرِتھ تہِ۔ یہِ أسۍ مردٕ کٲنٛسہِ ہٕنٛدِ مرنٕچ خبر بوٗزِتھ چھِ پران۔ کیٛاہ چھِ پران؟ انا للہ و انا الیہ راجعون۔ کیٛازِ أمۍ نفرن ییٚلہِ پننٮ۪ن 60 ؤرین پٮ۪ٹھ نظر ترٲو اور پتہٕ باسیوس ڈٲلۍ خٲلی، أمۍ پوٚر انا للہ و انا الیہ راجعون۔ یہِ بوٗزِتھ چھُ فضیل ابن عیاض ونان أمِس، اتدری معناہا؟ کیٛاہ ژےٚ چھُے یہِ انا للہ و انا الیہ راجعون سمجھ آمُت؟ ژےٚ چھے امیُک معنی فکرِ توٚرمُت؟ دوٚپنس، نعم، اہن حظ، مےٚ حظ چھُ امیُک معنی فکرِ توٚرمُت۔ دوٚپنس، کیٛاہ چھُ امیُک مطلب؟ دوٚپنس، امیُک مطلب چھُ انا للہ عبد و انا الیہ راجع۔ امیُک مطلب ہسا چھُ، بہٕ چھُس اللہ تعالیٰ سُنٛد بندٕ، اور امیُک مطلب چھُ یہِ کہِ مےٚ چھُ اللہ تعالیٰ سٕے کُن واپس گژھُن۔ فضیل ابن عیاض چھِ سمجھاوان، ییٚمِس انسانس یہِ پتہ آسہِ کہِ مےٚ چھُ اللہ تعالیٰ ہس کُن واپس گژھُن، کیٛاہ تٔمِس چھا یہِ تہِ پتہ کہِ سُہ یی اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا کرنہٕ؟ سُہ یی اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا کرنہٕ؟ دوٚپنس، اہن حظ، انا عارف انہ موقوف بین یدی اللہ۔ مےٚ حظ چھِ خبر، کیٛازِ قرآن چھُ پوٚرمُت، یوم یقوم الناس لرب العالمین، سُہ حظ یی اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا کرنہٕ۔ فضیل ابن عیاض قدم بہ قدم، مرحلہ مرحلہ، درجہ بہ درجہ أمِس سمجھاوان یہِ مسلہٕ یُس أمِس پٮ۪ٹھ زندگی ہُنٛد معاملہٕ اوس واریاہ کوتٲہی ہُنٛد شکار گوٚمُت۔ فرمٲونس، ییٚمِس یہِ پتہ آسہِ، انہ موقوف بین یدی اللہ، ییٚمِس انسانس یہِ پتہ آسہِ کہِ سُہ یی اللہ تعالیٰ سٕنٛدِس دربارس منٛز کھڑا کرنہٕ، تٔمِس چھا یہِ تہِ پتہ، انہ مسئول، انہ مسئول، تٔمِس چھا پتہ کہِ تٔمِس یی تتہِ سوال تہِ پرٛژھنہٕ؟ تٔمِس یی تتہِ سوال تہِ پرٛژھنہٕ۔ یُتھُے أمۍ پرُژھ، دوٚپنس، اہن حظ، مےٚ حظ چھِ پتہ، مےٚ حظ چھِ پتہ، تتہِ یی سوال تہِ پرٛژھنہٕ۔ فضیل ابن عیاض چھُس فرماوان، من علم انہ مسئول بین یدی اللہ فلیعد للسؤال جوابا۔ ییٚمِس پتہ چھِ کہِ سُہ یی رۄب سٕنٛدِس دربارس منٛز سوال خٲطرٕ کھڑا کرنہٕ، تٔمِس پزِ أزکی دۄہ پٮ۪ٹھ سوالس جواب تیار کرُن۔ تٔمِس پزِ أزکی پٮ۪ٹھ جواب اتھ سوالس ژھانٛڈُن، تیار کرُن۔ أمِس شخصس پیٚیہِ نظر پننہِ عمرِ 60 ؤرین ہُنٛد، پتھ کُن کیٛاہ چھُ گوٚمُت۔ یہِ چھُ اورٕ ونان، فما الحیلہ، مےٚ وَن تہٕ حظ وۄنۍ بچنٕچ سبیٖلا، بہٕ کِتھ کٔنۍ بچہٕ؟ فرمان چھُس فضیل، یسیرہ، بچنٕچ وتھ چھِ آسان۔ دوٚپنس، مےٚ وَن تہٕ حظ بچنٕچ وتھ کیٛاہ چھِ؟ فرمایس، احسن فیما بقی من عمرک یغفر لک ما قد مضی وما قد بقی۔ لفظ تھٲیزیو یاد، احسن فیما بقی من عمرک یغفر لک ما قد مضی وما قد بقی۔ یِنہٕ واجہِ زندگی منٛز کر ژٕ رٕژ عملہٕ۔ یِنہٕ واجہِ 60 ؤری، یِنہٕ واجہِ عمرِ منٛز کر ژٕ رٕژ عمل، پٔتمِس تہِ گژھی مغفرت اور برٛونٛٹھمِس تہِ گژھی مغفرت۔ ابو نعیمن حلیہس منٛز حسن بصری سُنٛد یُتھُے قول اوٚنمُت، تتہِ چھِ سُہ ونان، اگر ہسا ژٕ سُدرکھ نہٕ وُنہِ تہِ، بیٛاکھ قول چھِ حسن بصری سٕنٛدِ حوالہٕ، اگر ہسا ژٕ وُنہِ تہِ سُدرکھ نہ، اُخذت بما مضی و بما یأتی، ژٕ یِکھ پٔتمِس پٮ۪ٹھ تہِ رٹنہٕ، تہٕ یِم مستقبلس منٛز گژھنَے غلطی، تِمن پٮ۪ٹھ تہِ گژھی مواخذہ۔ تیٚلہِ گژھی پٔتمِس تہِ مواخذہ، أزکِس تہِ گژھی مواخذہ، یِنہٕ وٲلِس تہِ گژھی مواخذہ۔ اور اگر ژٕ أزی پٮ۪ٹھ پنُن حال بدلاوکھ، اگر 60 ؤری گٔے پتھ کُن ضایع غم نہٕ، بشرطیکہ أزکہِ دۄہ پٮ۪ٹھ کرکھ توبہٕ اور ژٕ کرکھ اصلاحٕچ زندگی اختیار، ژٕ کرکھ رجوع الی اللہ زندگی اختیار، ژٕ کرکھ اطمینان تہٕ امن تہٕ سکوٗن، توحید و سنتٕچ زندگی اختیار۔ پٔتمہِ غلطی ترٛاوکھ، حقوق الناس آسے تِم بخشاوکھ، حقوق اللہ آسے تتھ پٮ۪ٹھ منٛگہس معٲفی۔ وُنہِ تہِ گوٚو نہٕ ژیر، کیازِ کلکم راع و کلکم مسئول۔ پرٛٮ۪تھ کانٛہہ چھُ چرواہا پۄہل اور پرٛٮ۪تھ کٲنٛسہِ یِیہِ پننٮ۪ن ذِمہٕ دٲرین متعلق پرٛژھنہٕ۔ کیٛاہ أسۍ چھا یِمن ذِمہٕ دٲرین خٲطرٕ تیار؟ أسۍ چھا یِمن ذِمہٕ دٲرین خٲطرٕ تیار؟ أسۍ چھا محشر کِس سوالس خٲطرٕ تیار؟ یاد تھٲیِو، محشر تہِ گوٚو دوٗر۔ یُتھُے روح نیرِ، قبرِ منٛز آیہِ گۄڈٕ ترٛےٚ سوال۔ بہٕ وَنہٕ نہٕ تِہِنٛز ڈِٹیل کینٛہہ، وقت چھُنہٕ۔ تَتہِ کیٛاہ کیٛاہ گژھِ مومِنَس؟ من ربك، ما دينك، ما تقول في هذا الرجل الذي بعث فيكم؟ رب کُس تُہُنٛد؟ دیٖن کیٛاہ چھُ چون؟ پیغمبر آخر الزمان صلی اللہ علیہ وسلم متعلق کیٛاہ چھُ تُہُنٛد وَنُن؟ مومِن کیٛاہ وَنہِ، کٲفِر کیٛاہ وَنہِ؟ اَتھ وَنَن علماء دیٖن خطبہ پنٛنٮ۪ن پنٛنٮ۪ن مقامن پٮ۪ٹھ، مگر اَتی گژھنَس ترٛےٚ سوال۔ پتہٕ ییٚلہِ محشرس منٛز واتہِ، لا تزول قدما عبد يوم القيامة، محشر کِس مٲدانس منٛز گژھن قدم زٔمیٖنس منٛز پیوست، محشر چہِ زٔمیٖنہِ منٛز پیوست، یِم ہِلنٕے نہٕ، ژٕ دپکھ بہٕ ژلہٕ ہا۔ تتہِ چھُ آمُت، يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه۔ تمہِ دۄہ ژلہِ انسان پننِس بٲیِس نِش، پننہِ ماجہِ نِش، پننِس مٲلِس نِش، پننہِ خاندارنہِ نِش، پننِس نیٚچوِس نِش۔ اتھ تہِ ونہٕ مےٚ کُنہِ دۄہ راز، گۄڈٕ کیازِ آو بوے، نیٚچوٗ کیازِ آو اینڈس پٮ۪ٹھ، خاندارس برونٛٹھ کیازِ، مٲلِس برونٛٹھ کیازِ آیہِ موج۔ یہِ چھُ اکھ بوٚڑ مسلہٕ اکھ۔ مگر حال آسہِ تیُتھ کہِ یِم آسن اکھ أکِس ژلان، مگر ییٚلہِ رۄب سُنٛد سوال جواب گژھِ شروٗع، چٲنۍ قدم گژھن زٔمیٖنس منٛز پیوستہٕ۔ یِم قدم ہِلن نہٕ توٚتام، یوٚتام نہٕ ژےٚ یی زندگی ہُنٛد حساب ہٮ۪نہٕ، یوٚتام نہٕ ژےٚ یی پننہِ عمرِ ہُنٛد حساب ہٮ۪نہٕ، یوٚتام نہٕ ژےٚ یی پننہِ جوٲنی ہُنٛد حساب ہٮ۪نہٕ۔ جوانو، تۄہہِ یہِ پرٛژھنہٕ، جوٲنی کتھ منٛز کٔروٕ صرف؟ تۄہہِ ییٖژاہ مضبوٗط جوٲنی دِژ ضایع، یہِ جوٲنی کِتھ کٔنۍ کٔروٕ تۄہہِ ضایع؟ یہِ پنُن پان کِتھ کٔنۍ کوٚروٕ تۄہہِ لاگر، یہِ کِتھ کٔنۍ کوٚروٕ کمزور؟ تۄہہِ کمہٕ غلطی کَرِوٕ ییٚمہِ سۭتۍ تُہُنٛد بدن، تُہُنٛد جسم لاگر گوٚو؟ تُہٕنٛز عمر کتھ منٛز گُزرے؟ وعن علمه فيما عمل به۔ علمس متعلق یہِ پرٛژھنہٕ، اتھ پٮ۪ٹھ کیٛاہ عملہ سپدے؟ حضرت ابو الدرداء ٲسۍ ودان، فرمٲیس، خشيت أن يقال لي علمت فما عملت۔ بہٕ چھُس کھوژان کہِ مےٚ یی پرٛژھنہٕ، وننہٕ یِیَم، اے ابو الدرداء، ژےٚ علم اوسُے، ژےٚ کیٛاہ کوٚرُتھ تتھ پٮ۪ٹھ عمل؟ اور وعن ماله من أين اكتسبه وفيما أنفقه۔ مالس متعلق آسن زٕ سوال، یہِ کتہِ آو، یہِ کتہِ گوٚو صرف؟ یِم چھِ سوال، پانس متعلق سوال، مالس متعلق سوال، عیالس متعلق سوال، خاندارنہِ متعلق سوال، ماجہِ متعلق آسہِ سوال، یِم ماتحت آسن تِمن متعلق سوال۔ چانہِ نمازٕ، أول ما يسأل به العبد يوم القيامة عن صلاته۔ گۄڈٕنیُک سوال یُس بندس آسہِ، سُہ آسہِ نمازِ ہُنٛد۔ اور حقوق العبادن منٛز، أول ما يقضى بين الناس يوم القيامة الدماء۔ قیامت کہِ دۄہ یتھ متعلق گۄڈٕنیتھٕے حساب لگہِ، سُہ چھُ خوٗن۔ ییٚمہِ متعلق چھِ آو وننہٕ، إنما أموالكم وأعراضكم وأنفسكم حرام عليكم۔ تُہنٛدۍ مال، تُہنٛدۍ نفس، تُہنٛد یہِ سورُے چھُ، تُہنٛد جان، یِم چھِ اکھ أکِس پٮ۪ٹھ حرام۔ مسلمانو، یہِ پرٛزنٲوِو دیٖن، یہِ ہیٚچھِو، درسی مجلس کٔرِو اٹینڈ، پنٕنۍ بچہِ سوٗزِکھ دارالعلومن۔ فتنہٕ چھُ پکان، فتنہٕ چھُ پکان، كقطع الليل المظلم۔ تاریٖک رات کٮ۪ن ٹُکڑن ہٕنٛدۍ پٲٹھۍ چھِ فتنہٕ۔ یِم چھِ گرن منٛز كموج البحر، سمندرٕ زن لہرن پٲٹھۍ، نیٹ کہِ ذٔریعہٕ، سوشل میڈیا سایٹن ذٔریعہٕ، ٹی وی چینلو ذٔریعہٕ، موبایلو ذٔریعہٕ، یِم چھِ سانٮ۪ن گرن منٛز ژامٕتۍ۔ یِم فتنہٕ، بیدار روٗزِو۔ یِمن تمام چیٖزن متعلق ییٖوٕ تۄہہِ پرٛژھنہٕ۔ ییٚتہِ چھِو 30 ؤری، ییٚتہِ چھِو 50 ؤری، ییٚتہِ چھِو 60 ؤری، ییٚتہِ چھِو 100 ؤری۔ تَتِچ زندگی چھِ ہمیشہِ۔ 30 ؤرین ہٕنٛدِ لذتہٕ خٲطرٕ کرکھا ژٕ لافٲنی زندگی تباہ؟ 5 منٹن ہٕنٛدِ بدکٲری ذٔریعہٕ پننہِ لذتہٕ سۭتۍ کرکھا ژٕ ہمیشہِ روزن واجِنۍ لذت کرکھا ژٕ فنا؟ یہِ کۄس عقل چھِ؟ یہِ کُس دٮ۪ماغ چھُ؟ یہِ کۄس حکمت چھِ؟ یہِ کُس مُبارک سودا چھُ؟ یہِ کۄس تجارت چھِ؟ لمحاتن ہٕنٛدِ پننِس نفسس چھِ أسۍ لذت واتناوان۔ أسۍ چھِ نفسس مال حرام کہِ ذٔریعہٕ کینٛژن سیکنڈن خٲطرٕ لذت واتناوان، مگر ہمیشہِ روزن واجِنۍ زندگی چھِنہٕ أسۍ تباہ تہٕ برباد کران۔ الكيس من دان نفسه وعمل لما بعد الموت۔ دانا چھُ سُہ یُس عبرت رٹہِ، نصیحت رٹہِ اور مرنہٕ کہِ پتہٕ یِنہٕ وٲلِس وقتس خٲطرٕ کرِ تیٲری۔ جمعیت اہل حدیثٕکۍ یِم پروگرام چھِ صرف یِہوٚے احساس جاگزی کرنہٕ خٲطرٕ یِوان منعقد کرنہٕ۔ اور مےٚ چھِ اُمید سانیو خطباہو کوٚر پننیو خطابتو ذٔریعہٕ امیُک حق ادا۔ وۄنۍ چھِ گیند تُہنٛدِس کورٹس منٛز۔ تُہۍ کوٗتاہ عملٲوِو یہِ؟ رب چھُ فرمان، "ولو أنهم فعلوا ما يوعظون به لكان خيرا لهم وأشد تثبيتا۔" اگر یِم سامعیٖن تہِ کرن یِمن وعظ پرنہٕ آو، یہِ چھُ تیٚلہِ یِمن خٲطرٕ بہتر اور امہِ سۭتۍ روزن یِم دیٖنس پٮ۪ٹھ زیادٕ ثٲبت قدم۔ أسۍ منٛگو ربس، اللہ تعالیٰ کٔرِنۍ اَسہِ سُہ دیٖن عطا یُس اَسہِ محفوٗظ روزِ، یتھ دیٖنس پٮ۪ٹھ سون اختتام گژھِ۔ "ولا تموتن إلا وأنتم مسلمون۔" رب کٔرِنۍ اَسہِ اسلامس پٮ۪ٹھ اختتام، رب کٔرِنۍ توحیٖدس پٮ۪ٹھ سٲنۍ زندگی انت، رب کٔرِنۍ سون دُنیا تہِ بہتر، رب کٔرِنۍ سون قبر تہِ بہتر، رب کٔرِنۍ سون محشرُک مٲدان تہِ سہل، رب کٔرِنۍ ٲخرتٕکۍ پڑاو تہٕ منازل تِم تہِ کٔرِنۍ سہل تہٕ آسان، رب کٔرِنۍ اَسہِ نبیٖنن، صدیقیٖنن، شہداء تہٕ صالحیٖنن سۭتۍ کٔرِنۍ رفاقت نصیٖب۔ اَسہِ، سانٮ۪ن آل اولادن، سانٮ۪ن اسلافن، مولوی انور صٲبنہِ پٮ۪ٹھ موجودہ دور کٮ۪ن یِمن علماہن تام، یِمو علماہو تہِ یا امہِ برونٛٹھ سانیو اسلافو، یِمو یہِ دیٖن بے شمار قربٲنی دِتھ اَسہِ تام واتنوو۔ رب کٔرِنۍ تِہنٛز قبرٕ پُر نوٗر، سانٮ۪ن اُستادن ہٕنٛز قبر کٔرِنۍ پُر نوٗر، سانٮ۪ن اسلافن ہٕنٛز قبر کٔرِنۍ پُر نوٗر، یِمو یتھ علاقس، یتھ خطس منٛز کٲم چھِ کٔرمٕژ اور وٕنکیٚس چھِ قبرن منٛز ڈاپھ ترٲوِتھ۔ اللہ تعالیٰ کٔرِنۍ تِہنٛز قبر تہِ پُر نوٗر۔ یِم وٕنکیٚنس زِندٕ چھِ، یِم استفادٕ چھِ کران تِہنٛدٮ۪ن خدماتن، یِمن بڑٕ سہل تہٕ آسان اندازس منٛز میوٗل یہِ دیٖن، یِمن بغٲر قربٲنی دِتھ یہِ توحیٖد میوٗل۔ اللہ تعالیٰ تہِ کٔرِنو تۄہہِ تہِ استقامت عطا۔ رب دِنو ییٚمہِ دیٖنہٕ خٲطرٕ زیادٕ کھۄتہٕ زیادٕ قربٲنی دِنُک توفیٖق، پنُن مال، پنُن وقت، پنٕنۍ دُعا، پنٕنۍ اعمال دِنو اللہ تعالیٰ یتھ دیٖنس خٲطرٕ صرف کرنُک توفیٖق۔ وٕنکیٚنس چھُ اگستُک چھا یہِ؟ وٕنکیٚس چھُ اگستُک، مگر مےٚ لٔج زنٛگن تۭر۔ امیُک مطلب چھُ دارٮ۪ن چھِنہٕ شیٖشے۔ امیُک مطلب چھُ مسجد چھِ سٮ۪ٹھاہ، یہِ حظ یہِ، کیٛاہ چھِس ونان، محتاج۔ یتھ چھِ واریاہ زیادٕ مدد تہٕ معاونت کرنٕچ ضروٗرت۔ امیُک مطلب چھُ نومبرس منٛز ہیٚکہٕ نہٕ بہٕ ییٚتہِ وعظ پٔرِتھ، دسمبرس منٛز ہیٚکہٕ نہٕ بہٕ ییٚتہِ وعظ پٔرِتھ، اور یِم بُزرگ، یِم کتہِ ہٮ۪کن تیٚلہِ تمہِ ساتہٕ نٮ۪ماز پٔرِتھ؟ لہذا کیٛاہ یہِ گژھیٛا نومبر دسمبر یِنہٕ برونٛٹھٕے گژھیٛا یہِ بنٛد گژھٕنۍ کِنہٕ نہٕ؟ یتھ گژھیٛا یہِ کٲم گژھٕنۍ کِنہٕ نہٕ؟ کیٛاہ انشاءاللہ ونُن چھا امہِ خٲطرٕ کٲفی؟ کِنہٕ امہِ خٲطرٕ چھُ کھڑا گژھُن اور ییٚمہِ خٲطرٕ چھِ بھرپوٗر معاونت کرٕنۍ؟ مالس متعلق زٕ سوال، کتہِ آو، کتہِ لوگُتھ؟ اور ژےٚ برونٛٹھ کنہِ چھُ حضرت ابو بکر سورُے مال انان، ژےٚ برونٛٹھ کنہِ چھُ حضرت عمر نصف مال انان، ژےٚ برونٛٹھ کنہِ چھُ حضرت عبدالرحمن بن عوف، حضرت عثمان پننہِ مالُک اکھ بوٚڑ طبقہٕ۔ از کیٛازِ کرکھ ژٕ تخلف؟ از کیٛازِ روزکھ ژٕ پتھ؟ ژٕ گژھکھ وۄتھُن، نہ حظ، پانٛژھ دارِ کرٕ بہٕ بنٛد، پانٛژھ دروازٕ بناوٕ بہٕ، یتھ حظ فرش تراوٕ بہٕ، ییٚمِکۍ باقی ضروٗریات حظ کرٕ بہٕ۔ پتہٕ اگر ییٚتہِ گٔژھِو فارغ، پتہٕ پرٛژھِو حکیٖم صٲبس، ژےٚ ما چھے بیٚیہِ کُنہِ علاقس خٲطرٕ ضروٗرت؟ ژےٚ ما چھُے بانڈی پورہ کینٛہہ نیُن؟ ژےٚ ما چھُے کٹھوعہ؟ ژےٚ ما چھُے رجوری؟ ژےٚ ما چھُے؟ کیٛازِ یہِ جمعیت، یہِ چھِ شہر شہر، گام گام۔ اور ربن چھنو تۄہہِ پٮ۪ٹھ بڑٕ نعمتہٕ کَرِمَژ۔ اور بہٕ پرٛژھو اَمہِ مُتعلِق تہِ۔ تُہۍ چھِو وٕچھان یِم باغات؟ شاباش۔ یِم چھِنا باغات؟ رسول رحمت صلی اللہ علیہ وسلم درٛاے گرِ بۄچھِ دادِ۔ تَتہِ وٕچھُکھ حضرت عمر فاروق تہِ درٛامُت۔ تَتہِ وٕچھُکھ حضرت عثمان۔ پتہٕ کٔر أکۍ صحابین ضیافت۔ سُہ ضیافت ییٚمہِ ساتہٕ تناول ٲسۍ کران، فرمونکھ رسول اکرم صلی اللہ علیہ وسلم، "ثم لتسألن يومئذ عن النعيم"، إن هذه النعيم التي تسألون عنها يوم القيامة۔ یِمے چھِ تِم نعمژٕ یِمن متعلق قیامتس منٛز یِیہِ پرٛژھنہٕ۔ ربن چھو عنایت کٔرمٕژ، تِم باغ سوٗزمٕتۍ، تِم مٮ۪وٕ سوٗزمٕتۍ، تِم وسٲیِل سوٗزمٕتۍ کہِ یُس یہِ خطہٕ چھُ اورٕ شُپینس تام، یہِ چھُ اللہ تعالیٰ ہن مالا مال کوٚرمُت۔ برابر یۄس ژوٗنٛٹھۍ انڈسٹری چھِ، یہِ چھِ عربٕکہِ پیٹرول پٲٹھۍ۔ اللہ تعالیٰ کٔرِو اَتھ منٛز برکت۔ رب کٔرِو تُہنٛدٮ۪ن باغن آباد۔ رب بنٲونو یِم باغ تۄہہِ خٲطرٕ۔ یِتھ کٔنۍ ربن فرمو، "وَيُمْدِدْكُم بِأَمْوَالٍ وَبَنِينَ"۔ رب بناوِ تۄہہِ خٲطرٕ تُہنٛدۍ مال تہٕ تُہنٛدۍ اولاد مددگار۔ سُہ مددگار آسُن گوٚو یہِ کہِ اکھ گژھِ أمِس اِنسانس پانس بکار لگُن، بیٚیہِ گژھِ اَمہِ سۭتۍ أمۍ سُنٛد ٲخرت آباد گژھُن۔ "من بنى لله مسجدا بنى الله له بيتا في الجنة"۔ یُس اللہ تعالیٰ ہس خٲطرٕ گرٕ بنایہِ، رب کرِ تٔمِس خٲطرٕ جنتس منٛز محل تیار۔ یہِ تھٲیِو یاد۔ اور وٕنکیٚنس یہِ کینٛژھا اوسُہ چندس، تہِ کوٚروٕ پیش، مگر أتھۍ پٮ۪ٹھ رُکزیو نہٕ کینٛہہ۔ یِمو باغو منٛز تہِ دیٖزیو، گرِ یُس مال آسہِ تمہِ منٛز تہِ دیٖزیو۔ خواتیٖنن یِم زیورات، اگرے تُہۍ جنتس منٛز زیورات چھِو ژھانڈان، تیٚلہِ بوٗزِو صحابی رسول حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ بچی، ہاے تٔمِس بچی تہِ آسان کم ارمان، باب صٲبا، مےٚ دِتہٕ سۄنہٕ ہٮ۪تھ۔ فرمان چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، روایت صحیح، "يا بنيتي لا تلبسي الذهب فإني أخشى عليك حر اللهب۔ گوٚبریا، ژٕ متہٕ لاگ تہٕ سۄن، تِکیازِ مےٚ چھُے لہب گٔے چنگاری، جہنم چٮ۪ن چنگارٮ۪ن ہُنٛد خوف محسوٗس گژھان۔ خواتیٖنو، اگرے تۄہہِ چھُو رسول اکرم صلی اللہ علیہ وسلم خصوٗصی خطاب کوٚرمُت، یا معشر النساء تصدقن فإني أريتكن أكثر أهل النار۔ خواتیٖن، زیادٕ کھۄتہٕ زیادٕ کٔرِو صدقہٕ، تِکیازِ مےٚ وُچھِو تۄہہِ زیادٕ جہنمس منٛز۔ یہِ چھِ بخاری تہٕ مسلمٕچ روایت۔ حضرت ابو سعید خدری، مگر الگ پٲٹھۍ چھُ عبداللہ بن عمر روایت کران صحیح مسلمس اندر۔ تتہِ چھُ لیکھِتھ، یا معشر النساء تصدقن وأكثرن الاستغفار فإني رأيتكن أكثر أهل النار۔ اے خواتیٖن، پننیو عٲبو تہٕ گۄنہو سۭتۍ چھِو تُہی زیادٕ جہنمس واتان۔ لہذا اگر تمہِ نِش چھُو بچُن، تیٚلہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ صدقات اور بیٚیہِ پٔرِو زیادٕ کھۄتہٕ زیادٕ استغفار۔ اللہ تعالیٰ دِیِن تۄہہِ زیادٕ کھۄتہٕ زیادٕ صدقہٕ کرنُک توفیق، بیٚیہِ دِیِنو اللہ تعالیٰ استغفار کرنُک توفیق۔ اللہ تعالیٰ چھُ منٛگان اسماء حسنیٰ تہٕ صفات علیٰ کہِ وسیلہٕ سۭتۍ، اے الہ العالمین، سانٮ۪ن گۄنہن کر مغفرت۔ رۄبا، لۄکٹٮ۪ن گۄنہن مغفرت، بڑٮ۪ن گۄنہن مغفرت، تِم گۄناہ یِم شعوٗری طور کٔرۍ، تِم گۄناہ یِم لاشعوٗری طور کٔرۍ، تِم گۄناہ اے رب یِم یاد چھِ، تِم گۄناہ یِم نہٕ یاد چھِ۔ پاک پروردگار، سون نامہ اعمال کر بہتر، سون دل کر صاف۔ رۄبا، سٲنۍ گۄناہ کر معاف۔ رۄبا، سانٮ۪ن عٲبن کر ستر، سانٮ۪ن لغزشن کر درگُزر، سٲنۍ حسنات کر قبول، سٲنۍ صدقات کر قبول، سون منٛگُن کر قبول، سون پرُن کر قبول، سون بوزُن کر قبول، سانہِ نماز تہٕ تلاوت کر قبول، سون راتُک تہجد کر قبول، عرشہِ والہِ آگ دیٖنُک یہِ جذبہٕ کر قبول۔ سۄ جماعت یۄس نگرٲنی چھِ کران، یۄس اشراف چھِ کران، یۄس ہتہٕ بٔدی تہٕ ساسہٕ بٔدی یِم علماء چھِ تیار کران، الہ العالمین، تتھ جماعتس کر پنُن استحکام۔ دشمنانِ دیٖن اتھ خلاف رات و دۄہ سٲزش چھِ کران۔ رۄبا، دشمنن ہٕنٛز سٲزش کر ناکام۔ سانٮ۪ن علماہن کر رٲچھ، سانٮ۪ن خطباہن کر رٲچھ، سانٮ۪ن یِمن بزرگن کر رٲچھ، یِمو پننہِ زندگی ییٚمہِ دیٖنہٕ خٲطرٕ وقف چھِ کٔرمٕژ۔ رۄبا، یتھ مسجد شریفس خٲطرٕ تہِ، یِمو پنُن ماضی چھُ وقف کوٚرمُت، یِمو یتھ خٲطرٕ قربٲنی چھےٚ دِژمٕژ، یِمو یتھ خٲطرٕ مٔزوٗرۍ چھےٚ کٔرمٕژ، یِمو یتھ خٲطرٕ دعا چھِ کٔرمٕتۍ، یِمو ییٚمِکۍ نقشہٕ چھِ بنٲومٕتۍ، یِمو یتھ خٲطرٕ تگدو چھےٚ کٔرمٕژ، یِمو ییٚمچہِ دارو دیوار چھِ کھٲلمٕتۍ، یِمو ییٚمِکۍ فرش چھِ لٲگمٕتۍ، یِم یتھ فین تہٕ باقی جایداد چھِ لاگان، عرشہِ والہِ آگہٕ تِمن تہِ تہٕ سانٮ۪ن جماعت کٮ۪ن سارنٕے خٲر خواہن۔ رۄبا، دُنیاہس منٛز تہِ کٔرزٮ۪کھ پننِس فضلس وۄمیدوار، پننِس رحمتس وۄمیدوار، ٲخرتس منٛز تہِ کٔرزٮ۪کھ مغفرت، ٲخرتس منٛز کٔرزٮ۪کھ رحمت، رسول اکرم صلی اللہ علیہ وسلم کٔرزٮ۪کھ شفاعت نصیب، عرشہِ والہِ آگہٕ پنُن کٔرزٮ۪کھ دیٖدار نصیب، نبیٖنن، صدیقیٖنن، شہداء، صالحیٖنن سۭتۍ کٔرزٮ۪کھ تِمن رفاقت عطا۔ رۄبا، منٛگان چھِ سانٮ۪ن بٮ۪مارن کر شفا۔ رۄبا، یِم گرن منٛز بٮ۪مار تِمن کر شفا، یِم ہسپتالن منٛز بٮ۪مار تِمن کر شفا، یِم زیرِ آپریشن تِم کرکھ شفا یاب۔ رۄبا، یِم ڈاکٹرو لا علاج تہِ کران، عرشہِ والہِ آگہٕ، مگر ژٕ چھُکھ إنك على كل شيء قدير۔ رۄبا، سانٮ۪ن بٮ۪مارن کر شفا۔ رۄبا، سانٮ۪ن بٮ۪مارن کر شفا۔ رۄبا، سٲنۍ یِم آبا اجداد قبرن منٛز ڈاپھ ترٲوِتھ، عرشہِ والہِ آگہٕ کروٹھ کروٹھ کرُکھ جنت نصیب۔ علامہ محمد نور الدین، علامہ عبدالرحمن نوری، علامہ عبدالرشید طاہری، علامہ عبدالغنی شُپیانی، علامہ محمد انور شُپیانی، علامہ سید حسین شاہ بدخو، یا یِم ییٚمہِ بستی ہٕنٛدۍ یا باقین علاقن ہٕنٛدۍ، محترم خواجہ غلام محمد کُٹے صٲب، غلام نبی ہارون صٲب، عبدالسلام ولی صٲب، غلام محمد بٹ صٲب ستو، حاجی محمد رمضان ڈار، عبدالغنی ڈار، محی الدین گانی، حبیب اللہ گانی، علی محمد وانی، کم کم بزرگ، عرشہِ والہِ آگہٕ اگر کانٛہہ مٔشِتھ آسہِ گوٚمُت، رۄبا، ژٕ تہِ کٔرۍ زِ تِمن مغفرت۔ پروفیسر محمد رمضان، سید محمد مقبول، محترم حض شوکت احمد شاہ، یا یِمو تہِ سانیو سابقینو یتھ دیٖنس خدمت کٔر، سٲنۍ استاد محترم محمد اسماعیل عصری صٲب، سٲنۍ استاد عصمت اللہ ندوی صٲب، سٲنۍ استاد احمد مجتبیٰ سلفی صٲب، عرشہِ والہِ آگہٕ یِم قبرن منٛز ڈاپھ ترٲوِتھ، رۄبا، تِمن کٔرۍ زِ کروٹھ کروٹھ جنت نصیب۔ عرشہِ والہِ آگہٕ یِم زِندَے چھِ، تِمن کٔرۍ زِ استقامت۔ رۄبا، منٛگان چھِ سانٮ۪ن حاضریٖنن، یِم نوجوان چھِ، رۄبا، یِہٕنٛز زندگی کٔرۍ زِ آباد۔ رۄبا، یِم تھٲیزٮ۪کھ شاد باد۔ رۄبا، یِم تھٲیزٮ۪کھ خۄش تہٕ خُرم۔ رۄبا، یِہٕنٛز زندگی کٔرۍ زِ کامیٲبیو تہٕ کامرٲنیو سۭتۍ ہمکنار۔ رۄبا، یِمن منٛز بے روزگارن سوز روزگار، بے اولادن سوز اولاد، بے نکاحن سوز نکاح۔ رۄبا، سانہِ سماجٕکۍ یِم طبقہٕ ہدایتہٕ نِش محروم، رۄبا، تِمن کر ہدایت۔ رۄبا، یِمن ہدایت دِتُتھ، تِمن دِ استقامت۔ رۄبا، عالم اسلامس کر ہدایت۔ رۄبا، عالم اسلام بچاوُن غیارن ہٕنٛدِ یلغارن نِش۔ رۄبا، سون کٲشُر قوم، کٲشُر سماج، یتھ کر اتحاد و اتفاق عطا۔ رۄبا، سٲنِس تشخصس، سانٮ۪ن درسگاہن، سانٮ۪ن مسجدن، سانٮ۪ن سکوٗلن، سانہِ پراپرٹی، دِیہِ، اَتھ کَرِ پَنٕنۍ رٲچھ۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين، إنه تعالى جواد كريم، ملك بر، رب رؤوف رحيم۔ والسلام عليكم ورحمة الله وبركاته.